اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو نا، تیٚلہِ کٔرۍزیو یہِ چَنل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، بیٚیہِ کٔرۍزیو لایک تہِ، کیٛازِ کہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن چَنل۔ ہیلو، کَتھ کَر تہٕ مےٚ وَن تہٕ سیوٚد مےٚ کیٛاہ چھُ کَرُن۔ ہیلو، ہاں، وَن سا کیٛاہ دٔلیٖل؟ مےٚ کیٛاہ چھُ کَرُن؟ کِہیٖنۍ نہٕ، مےٚ کیٛاہ چھُ کَرُن؟ وَن۔ اَدٕ ژٕ نَے کَتھٕے چھَکھ نہٕ کَران، ژےٚ بہٕ دۄہَس ییٖتیٛاہ فون چھَکھ کَران، اَکھ فون چھَکھ نہٕ ژٕ تُلان۔ سیوٚد وَن مےٚ کیٛاہ چھُ کَرُن۔ بہٕ چھَس آسان گَرِ بِزی، وۄنۍ کَتہِ چھُ مےٚ تیوٗتاہ ٹایم بہٕ تُلہٕ چون فون؟ ژٕ حظ چھَکھ نا وَنان مےٚ نیرَن نہٕ ژےٚ وَرٲے 5 مِنَٹ تہِ۔ YouTube channel آشُق خان۔ تیٚلہِ ؤنۍ زِ مےٚ گۄڈٕنٮ۪تھٕے۔ بہٕ کیٛاہ وَنہٕ ہے ژےٚ گۄڈٕنٮ۪تھٕے؟ مطلب وَنہٕ کیٛاہ؟ ژٕ حظ چھَکھ نا وَنان مےٚ کُن چھُکھ نہٕ فون تُلان، مےٚ چھِنہٕ ژےٚ وَرٲے 5 مِنَٹ تہِ نیرٲنی۔ سیوٚد وَن مےٚ۔ مےٚ چھِ چٲنۍ کَتھٕ کھَران۔ ہے زُوا بَلاے لَگے، کیٛاہ چھَکھ وَنان؟ مےٚ چانہِ کَتھٕ کھَران؟ ژٕ حظ چھَکھ نا وَنان مےٚ چانہِ کَتھٕ سورُے دُنیا باسان۔ بدل کانٛہہ چھُ یا سَمکھیومُت، تَوَے ترٛاوَکھ مےٚ، سیوٚد وَن تہٕ۔ کیٛاہ بدل کانٛہہ سَمکھیومُت؟ مےٚ نہ چھُنہٕ کٕہٕنۍ سَمکھیومُت۔ مےٚ چھُ ژےٚ سۭتۍ وۄنۍ کَرنُے، وۄنۍ ژےٚ چھے پرٛابلِم کینٛہہ؟ ہے زُوا، پرٛابلِم نہ چھَنہٕ مےٚ کِہیٖنۍ، مگر مےٚ نہ چھُنہٕ یہِ دِل برداشت کران چون دوٗرٮ۪ر۔ ژےٚ کیٛازِ وولتَس بہٕ گۄڈٕنٮ۪تھ نایہِ؟ تیٚلہِ ژٕ ؤنۍ زِ مےٚ تَمے وِزِ، بہٕ دِمَے ژےٚ دھوکہٕ۔ ژَٹ فون، مہ کَڑ کٲڑۍ، ژےٚ کٔڑِتھ مےٚ کٲڑۍ۔ ہے بَلاے لَگَے، مےٚ سۭتۍ چھےٚ کٲڑۍ نیران۔ سُہ وقت کوٚتُے گوٚو، ییٚمہِ وِزِ ژٕ ٲسٕکھ وَنان مےٚ چھِنہٕ ژےٚ وَرٲے 2 مِنَٹ تہِ نیرٲنی۔ کیٛاہ 2 مِنَٹ؟ دوٚپمَے نا، مےٚ نہ چھُنہٕ ژےٚ سۭتۍ کِہیٖنۍ، بہٕ وَنَے پوٚز، مےٚ چھِ بیٚکِس سۭتۍ۔ زُوا، بیٚکِس سۭتۍ چھُے نے؟ گۄڈٕنٮ۪تھ کَر میون چارٕ، مےٚ دِ گۄڈٕنٮ۪تھ زار، بہٕ مَرٕ۔ اَدٕ کیٛاہ، ژٕے مَرٕہَکھٕے تنہا، مےٚ ژَلہِ ہے ٹٮ۪نشَن۔ میٲنِس مَرنَس پٮ۪ٹھ گژھکھے زُوا خۄش کِنَے؟ ژیر کیٛازِ چھَکھ کَران تیٚلہِ؟ زِندَے دفناے وَلَے مےٚ۔ مہ کر بے فضوٗل کَتھ، ژَٹ فون۔ میانہِ کھۄتہٕ چھِ ہے محبت کانٛہہ کران ہے۔ اَوَے ترٛاوَکھ مےٚ۔ بوزان چھَکھے؟ الے مےٚ ژوٚٹ فونٕے۔ ہے زانٛہہ لَو کٔرِو یا چھو تنہٲیی نصیحت۔ ہیلو۔ ہاں، ہیلو، وَن یا۔ ژٕ کَتہِ یا زُوا؟ بہٕ حظ چھُس گَرِ، وَن یا۔ ژٕ کیٛاہ حظ وَدان یا؟ کیٛاہ دٔلیٖل یا؟ مےٚ باسان ژےٚ خبر کیٛاہ دٔلیٖل، وَن تہٕ کیٛاہ دٔلیٖل یا؟ ہے، کِہیٖنۍ نہ وَنہٕ۔ وَن تہٕ وۄنۍ یا۔ تنہا محبت آسہِ روزُن ہِنٛدِ پٲٹھۍ، بے وفٲیی سۭتۍ آسہِ پھٕٹان روزُن۔ ہیلو، ہم بات کرو نا، اب رو کیوں رہے ہو تنہا؟ میں نے کہا نا، مجھے تیرے ساتھ کچھ بھی نہیں ہے۔ زُوا، ژےٚ اوسُتھ نا تَمہِ وِزِ ووٚنمُت، بہٕ ترٛاوَتھ نہٕ ژٕ زٕہٕنۍ۔ ہاں، بولا تھا، لیکن میں اب کسی اور کے ساتھ پیار کرتی ہوں۔ زُوا، محبت ہے چھُ کفن، یہِ چھُ اَکے لَٹہِ یِوان لاگنہٕ۔ یہِ نہ چھُنہٕ پَلوَن ہٕنٛدۍ پٲٹھۍ بار بار یِوان لاگنہٕ کینٛہہ۔ بوز یا تنہا، یِم بے وفا کِتھ کٲٹھۍ چھِ اِنسانَس نایہِ والان، کٕم خواب چھِ ساوان۔ بوز۔ ہیلو جانو، ووٚن مےٚ جِگر پَنُن، ژٕ کَتہِ؟ مےٚ چون تیوٗتاہ پھیران، تیوٗتاہ۔ بَتہٕ کھیوٚوتا؟ نہ زُوا، مےٚ نَے کھیوٚو نہٕ۔ جانو، مےٚ تہِ کھیوٚو نہٕ کِہیٖنۍ، مےٚ گٔے 10 دۄہ فاقے، مےٚ اوس نہ چون پھیران۔ تنہا، یی وۄنۍ وۄنۍ چھِ حدٕ کھۄتہٕ پَنُن زیادٕ یِم کران، پَتہٕ چھِ اَنڈَس دھوکہٕ دِوان۔ 10 دۄہ گٔے یِم فاقے، پٮ۪ٹھ کیٛاہ چھِ وَنان؟ No, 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 no.